السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ وٕچھو وایلڈ اینِمل کٕم کٕم چھِ۔ کیٛاہ چھِ؟ وایلڈ اینِمل گوٚو وحشی حیوان۔ وٕچھو، ییٚتٮ۪تھ چھِ اَسہِ گۄڈٕنٮ۪تھ جرافی۔ جرافی گوٚو زراف۔ تۄہہِ ترٛوو فِکرِ، أمِس چھِ زیٖٹھ گردن آسان۔ تۄہہِ ترٛوو فِکرِ، یہِ کیٛاہ کَتہِ وٕچھِو تُہۍ یہِ؟ أمِس وَنان چھِ زراف۔ کیٛاہ وَنان چھِس؟ زراف۔ ہاں، یہِ چھُنہٕ ییٚتہِ اَسہِ کینٛہہ، یا یِم أنٛدۍ پٔکۍ آسان، یہِ چھُ بیٚیَن رِیاستَن منٛز، یَتھ سٲنِس رِیاستَس منٛز چھُنہٕ ییٚتہِ یہِ وٕنۍ کینٛہہ۔ یہِ کیٛاہ سا گوٚو؟ سنیک۔ سنیک گوٚو سَرَپھ، یُس تُہۍ وٕچھان چھُو کُنہِ تہِ جایہِ، چھُو نا وٕچھان، یا کھیل، تِم سَرپھہٕ وٲلۍ آسان چھِ، تِمَن آسان چھِ یِم سَرَپھ سۭتۍ، پَتہٕ یِمَن پٮ۪ٹھ تِم مُختٔلِف قٕسمَن ہٕنٛز گیمہٕ ہاوان اَسہِ، کھیل ہاوان اَسہِ۔ تۄہہِ ترٛوو فِکرِ، وٕچھمُت آسیو یہِ سَرَپھ، یا کُنہِ تہِ جایہِ آسیو تۄہہِ سَرَپھ پیوٚمُت بٕتھِ، تۄہہِ آسیو وٕچھمُت یہِ سَرَپھ چھُ آسان یِتھَے کٔنۍ، أمِس وَنان چھِ سنیک۔ یِتھَے کٔنۍ کیٛاہ سا چھُ ٹایگر۔ ٹایگر کیٛاہ قٕصہٕ گوٚو؟ أکیٛاہ یہِ، تۄہہِ ترٛوو فِکرِ، ٹایگر گوٚو سٕہہ۔ تۄہہِ ترٛوو فِکرِ، کیٛاہ گوٚو؟ سٕہہ۔ چیتا، یَتھ وَنان چھِ أسۍ، ہاں۔ یِتھَے کٔنۍ چھُ ایلیفینٹ۔ ایلیفینٹ گوٚو ہوٚس۔ LELEPHANT، elephant, elephant گوٚو ہوٚس۔ تۄہہِ ترٛوو فِکرِ، کیٛاہ گوٚو؟ ہوٚس۔ تہٕ پَتہٕ گوٚو ٹایگر، ٹایگر گوٚو أکیٛاہ کَتہِ، ہاں؟ تۄہہِ ترٛوو فِکرِ، چیتا یَس وَنان چھِ أسۍ۔ پَتہٕ گوٚو وُلف، وُلف کَس وَنان چھِ؟ شالَس چھِنہ چھِ آسان، ہاں؟ شالَس وَنان چھِ وُلف، یُس یہِ وٕچھان چھُ، چھُو نا ٹھیٖک وٕچھان؟ یِتھَے کٔنۍ چھُ ڈِیَر، ڈِیَر کیٛاہ سا گوٚو؟ ہِرَن، ہِرَن یہِ چھِ آسان جنٛگلو مٔنٛزۍ زیادٕ تَر، أسۍ چھِنہٕ ییٚتہِ وٕچھان یہِ کینٛہہ، ہاں، کیٛازِکہِ یِم چھِ یِمَن بَڑٮ۪ن بَڑٮ۪ن جنٛگلَن منٛز آسان، تۄہہِ ترٛوو فِکرِ، تہٕ گَنٮ۪ن جنٛگلَن منٛز، تہٕ أمِس وَنان چھِ ہِرَن۔ یہِ ہِرَن چھِ آسان یِتھَے کٔنۍ، ہاں۔ اَمہِ پَتہٕ کیٛاہ سا چھُ یہِ لایَن؟ لایَن گوٚو سٕہہ۔ سٕہہ سُنٛد ناو آسیو تۄہہِ بوٗزمُت، وٕچھمُت تہِ ما آسیو، تَس چھِ وَنان لایَن۔ لایَن گوٚو سٕہہ۔ تہٕ یِم چھِ وحشی حیوان، تہٕ یِہُنٛد ناو گژھِ تھاوُن یاد، یعنی یِم چھِ بَڑٕ خطرناک جانوَر آسان، ہاں، تہٕ مگر اَسہِ چھِنہٕ یِم یَپٲرۍ آسان، یِم چھِ آسان جنٛگلو مٔنٛزۍ، ہاں، تہٕ ترٛوو فِکرِ، تہٕ بیٚیہِ بَڑٮ۪ن بَڑٮ۪ن یِتھَے کٔنۍ یہِ سَرَپھ وغیرہ یِم چھِ آسان اوٗرۍ، ہاں، تہٕ اَسہِ چھِنہٕ یَپٲرۍ کِہیٖنۍ، یُس زَن ایلیفینٹ چھُ، یہِ چھُ آسان ییٚتہِ بیرون رِیاستَن منٛز، نیٚبرِم رِیاستَن منٛز، تہٕ یہِ چھُنہٕ یَتھ کشمیٖرَس منٛز اَسہِ یہِ وٕنہِ وٕچھمُت کینٛہہ۔ تہٕ فی الحال ہٲو مےٚ یِمَن ہُنٛد ناو، کُس کُس چھُ وحشی حیوان آسان، ہاں، یِم چھِ آسان اَسہِ، یِم چھِ اَسہِ نِش دوٗر۔ مطلب، کینٛہہ چھِ تۄہہِ وٕچھمٕتۍ تہِ، کینٛہہ چھِو نہٕ وٕچھمٕتۍ کینٛہہ، مگر تَوَے ہٲوۍ مےٚ تۄہہِ یِم وحشی حیوان کُس کُس آسان چھُ۔ تۄہہِ ترٛوو فِکرِ، آز گوٚو یوٗتُے۔ آیندٕ وٕچھو کیٛاہ آسہِ اَمہِ پَتہٕ، سُہ تہِ وٕچھو أسۍ، یِم ہاومو بہٕ تۄہہِ یِتھَے کٔنۍ ویٖڈیو کہِ ذٔریعہٕ۔ تہٕ یہِ ویٖڈیو وٕچھزیو ٹھیٖک پٲٹھۍ، ہاں، پَتہٕ لیکھِو یِہٕنٛدۍ ناو، ہاں، بیٚیہِ وٕچھو تۄہہِ یِہٕنٛز شکلہٕ تہِ۔ ٹھیٖک چھا یہِ؟ ہاں؟ آز گٔے یوٗتُے، بشرطے کہِ زندگی، آیندٕ ہاوو تہٕ بیٚیہِ سبق اَمہِ پَتہٕ کیٛاہ آسہِ، تہٕ یِتھَے کٔنۍ ویٖڈیو پٲٹھۍ۔ تہٕ فی الحال کٔرۍزیو تُہۍ کٲم، یِم ناو لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ، ہاں، تِکیٛازِ تِہٕنٛز شکلہٕ تہٕ وٕچھو تۄہہِ، تہٕ یِم ناو روزنو یاد، کَس کیٛاہ چھِ وَنان۔ شُکریہ۔